فرمٲیش ٲس آمٕژ زِ مرژٕوانٛگن کۄرمٕچ ریسپی کٔرۍتو اَسہِ سۭتۍ شیئر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پننِس حفظ امانس منٛز۔ مرژٕوانٛگن کۄرمہٕ بناونہٕ باپتھ ترٛوو مےٚ تقریباً 1 لیٖٹر آب یتھ لیٚجہِ منٛز تہٕ بیٚیہِ چھُ مےٚ نیومُت صرف اوٚڑ کِلوٗ کٹہٕ ماز تہٕ أتھۍ ترٛٲو مےٚ ییٚتٮ۪تھ رُہنہٕ رژھِ ہنا، پیسٹ رُہن۔ صرف چھُ یہِ 2-3 مِنٹن گرٛٮ۪کناوُن، تِکیازِ گژھِ نہٕ ماز أتھی سٮ۪نُن کینٛہہ۔ یپٲرۍ چھِ مےٚ نِمٕژ پننہِ گرٕچ، پننہِ وارِ ہٕنٛز یہِ مَوَل۔ یہِ مَوَل پاکنٲو مےٚ یَتھ آبہٕ پھِرِس منٛز تہٕ وٕچھتو تُہۍ اَتھ کیُتھ رنٛگ درٛاو۔ زَن چھُ مےٚ پٮ۪وان لۄکچارُک سُہ ژاسہِ دوا یاد۔ تہٕ اَمہِ پَتہٕ چھُ أتھۍ آبَس منٛز، مَولہِ آبسٕے منٛز ترٛاوٕ بہٕ ییٚتٮ۪تھ یہِ پیسٹ وٲر اَکھ رَژھِ ہنا، تہٕ یہِ چھُ آپشنل۔ تہٕ اگر نہٕ تۄہہِ آسہِ تہٕ ضروٗری چھُنہٕ کینٛہہ، البتہ اَتٮ۪تھ چھِ مرژٕوانٛگن ترٛاوٕنۍ اَتھ آبَس منٛز۔ بہٕ ترٛاوٕ 2 چمچہٕ، یوٗتاہ تُہۍ ماز نِیِو، تۄہہِ چھُ تَمے حِساب ترٛاوُن اَتھ مرژٕوانٛگُن۔ 2 چمچہٕ مرژٕوانٛگُن کٔرۍ مےٚ اَتھ منٛز بالکل اَصٕل پٲٹھۍ مِکس، بیٚیہِ یہِ وارِ رَژھِ ہن۔ تہٕ اَمہِ پَتہٕ تھاوُن وۄنۍ یہِ سایڈَس کُنَتھ۔ رٮ۪وٲیتی طور ٲسۍ یِوان ثوبوٗت مرژٕوانٛگن بویِل کرنہٕ، پَتہٕ ٲسۍ یِوان تِم پیٖسنہٕ، تِمنٕے اوس نیران رنٛگ۔ تہٕ پَتہٕ ٲسۍ تِم چھانہِ کَڑان تہٕ سُے مرژٕوانٛگُن ٲسۍ اَتھ منٛز کَران اِستعمال۔ چوٗنٛکہِ وۄنۍ وقتَس سۭتۍ سۭتۍ چھِ سٲرسٕے منٛز چینج یِوان تہٕ وٕنکٮ۪ن آیہِ یِمَن وازوان ریسپیَن منٛز تہِ چینج۔ کینٛہہ لُکھ چھِ مرژٕوانٛگن کۄرمَس منٛز ٹماٹر پیوٗری کَران اِستعمال، ییٚمہِ سۭتۍ اَمیُک پَنُن ٹیسٹ تہِ چھُ چینج گژھان تہٕ ریسپی تہِ چھِ قُدرٔتی چینج گژھان۔ رٮ۪وٲیتی طور ٲس اَتھ مرژٕوانٛگن کۄرمَس منٛز تَمبٕر تہِ یِوان اِستعمال کرنہٕ، یعنی کہِ تَمبٕر ٲس یِوان وَزوٕنۍ ترٛاونہٕ، پَتہٕ اوس سُہ تَمبرِ آب یِوان اَتھ ترٛاونہٕ۔ آز چھِنہٕ تَمبرِ آب ترٛاوان کینٛہہ، آز کَل چھِ وازٕ ترٛاوان اَتھ سِرکہٕ۔ ییٖتِس کالَس مۄکلو مےٚ یَپٲرۍ یہِ گَنٛڈٕ اَکھ تہِ کَترٲوِتھ۔ مَولہِ آبَس منٛز تھوٚو مےٚ مَرژٕوانٛگُن تہِ ترٛٲوِتھ تہٕ یَپٲرۍ کِنۍ تھٲے مےٚ یِم گَنٛڈٕ تہِ کَترٲوِتھ۔ تہٕ وۄنۍ دِمو مازَس نظر۔ ماز چھُ گرٛٮ۪کان تہٕ اَتھ تُل نہٕ مےٚ پھوٚس ووٚس تھوٚد کینٛہہ۔ ماز اَڑسیر اوس، اَتھ لوٚگ نہٕ پھوٚس اَتھے کُنہِ۔ وۄنۍ گوٚو بہٕ چھانہٕ یہِ رَس سۭتۍ، اَتھ اگر کینٛہہ آسان چھُنہ مازُک، یَتھ وازٕ پٲٹھۍ مَل چھِ وَنان، سُہ چھُ نیران پَتہٕ چھاننَس منٛز۔ فِلحال تُلو یہِ ماز ییٚتھۍ بانَس منٛز۔ بہٕ تھاوٕ یِہوٚے وۄمید زِ یِمو مےٚ فرمٲیش ٲس دِژمٕژ، بیٚیہِ یِمَن نہٕ لۄکچَن لۄکچَن بٔچِیَن مرژٕوانٛگَن کۄرمہٕ چھُ تَگان بَناوُن کینٛہہ، یہِ چھو بالکل آسان تہٕ سپیشل تہٕ مَزٕدار ریسپی مرژٕوانٛگَن کۄرمٕچ۔ تُہۍ وٕچھِو ویٖڈیو ٲخرَس تام تہٕ اَمہِ ویٖڈیوُک تُلِو تُہۍ فٲیدٕ، تِکیٛازِ مےٚ چھِ مرژٕوانٛگَن کۄرمٕچ ریسپی واریاہ لَٹہِ چَنلہِ پٮ۪ٹھ اَپلوڈ کٔرمٕژ تہٕ آز کٔر مےٚ دُبارٕ نَیَن فالووَرَن ہٕنٛزِ فرمٲیشہِ پٮ۪ٹھ۔ اَتھ ویٖڈیوَس چھِ اَسہِ لَگان کٲفی محنت بَناونَس۔ یَپٲرۍ کِنۍ ترٛٲو مےٚ لیٚجہِ منٛز تیٖل ہَن تہٕ تیٖل یُتھُے گرم گوٚو تہٕ اَتھ پٮ۪ٹھ ترٛوو مےٚ یہِ گَنٛڈٕ اَکھ تہٕ یہِ کَرَن بہٕ فرٛاے۔ تہٕ اَتھ گَنٛڈَس چھُ ٲخرَس پٮ۪ٹھ پیسٹ بَناوُن، سُے گَنٛڈٕ پیسٹ ترٛاوٕ بہٕ اَتھ اَکُے چَمچہٕ، سورُے گَنٛڈٕ چھُنہٕ مےٚ ضوٚرَتھ کینٛہہ۔ وۄنۍ گوٚو یہِ چھُ پَتہٕ باقیَن سِنٮ۪ن منٛز لَگان ضوٚرَتھ تہٕ وۄنۍ دوٚپ مےٚ سورُے گَنٛڈٕ کَرٕ بہٕ فرٛاے تہٕ اَتہِ کیٛاہ گژھِ ہا نَتہٕ لیٚجہِ منٛز یہِ اوٚڑ گَنٛڈٕ تہٕ سُہ یی ہا نہٕ اَتہِ کُنہِ اَتھی۔ یہِ گَنٛڈٕ ہَن کوٚر مےٚ اَصٕل پٲٹھۍ فرٛاے، تُہۍ چھِو وٕچھان یہِ گوٚو گولڈَن برٛاوُن۔ وۄنۍ کَڑون یہِ گَنٛڈٕ پَلیٹَس پٮ۪ٹھ تہٕ یہِ چھُ پَلیٹَس پٮ۪ٹھ تھاونہٕ سۭتۍ ترٛوشان۔ یِم لۄکچہِ لۄکچہِ بٔچی چھِ، تِمَن چھِنہٕ یِم ٹِپٕس آسان پَتہ کینٛہہ۔ خاص ٹِپٕس چھِ آسان ریسپی مُتعلِق، یعنی کہِ بہٕ چھَس اِن ڈِٹیل ریسپی تۄہہِ سۭتۍ شِیَر کَران دٔلیٖل سان۔ یَپٲرۍ کِنۍ تھٲے نہ مےٚ پَلیٹَس پٮ۪ٹھ یِم گَنٛڈٕ، یِم ترٛوشَن وۄنۍ، یِمَن گژھِ اَتھٕ سۭتۍ تہِ بٔس تہٕ یِم ہٮ۪کوکھ نیامہِ، لۄکچہِ نیامہِ منٛز یا مِکسی منٛز پیٖسِتھ۔ تہٕ یَپٲرۍ کِنۍ ترٛٲو مےٚ یہِ ماز ہَن وۄنۍ أتھۍ تیٖلَس منٛز، یَتھ منٛز مےٚ گَنٛڈٕ فرٛاے کوٚر۔ اگر زَن کانٛہہ ییٚژھِ زِ یہِ ماز کَرہو اَتٮ۪تھ گیسَسٕے پٮ۪ٹھ فرٛاے، سُہ گوٚو زیادَے اَصٕل۔ اَکھ چھُ بَنان سُہ طاقتی تہِ، بیٚیہِ چھُ گژھان اَتھ زیادَے پَہَن مَزٕ۔ یَتھ تہِ چیٖزَس منٛز گٮ۪و کَرو اِستعمال تیٖلچہِ بَجاے، تہٕ تَتھ چیٖزَس منٛز چھُ گژھان کٲفی زیادٕ ٹیسٹ۔ وۄنۍ گوٚو یوٚدوَے أسۍ تیٖلسٕے پٮ۪ٹھ یہِ فرٛاے کَرون، توٚپتہٕ چھُ اَتھ ٲخرَس پٮ۪ٹھ گٮ۪و چَمچہٕ ترٛاوُن۔ وٕچھتو تُہۍ، مازَس دیُت مےٚ ہلکہٕ پھُلکہٕ تٔلیُن، تیوٗتاہ چھُس نہٕ دیُن کہِ یُتھ یہِ أتھی دَرِ تہٕ اَتھ بَنہِ تٔلِتھ ماز۔ تہٕ سۭتی ترٛٲے مےٚ اَتھ یِم مصالہٕ۔ شوٗنٛٹھ رَژھِ ہن، لیٚدرِ رَژھِ ہن، گرم مصالہٕ 1 چمچہٕ، زیٖر رَژھِ ہن، دالچیٖن کلمہٕ ہن تہٕ سبٕز ٲلہٕ زٕ ترٛےٚ، بٔڑ ٲل اَکھ، بٲدیان رَژھِ ہن۔ اَمہِ علاوٕ چھُ نوٗن تہِ اَتھ ترٛاوُن پننہِ ٹیسٹ مُطٲبِق۔ یِم مصالہٕ ترٛاونہٕ پَتَے چھُ وۄنۍ اَتھ یہِ مرژٕوانٛگن آب تہِ ترٛاوُن۔ تہٕ اَتھ دِژ مےٚ کھلَن کھلَن، تُہۍ وٕچھِو، یہِ مرژٕوانٛگن آب چھُ مۄٹیومُت۔ بسم اللہ کٔرِتھ ترٛوو مےٚ اَتھ اَکھ کاشوٕ۔ تہٕ اَمہِ پَتہٕ چھُ مےٚ اَتھ بیٚیہِ تٔلیُن دیُن، تیٖتِس کالَس یہِ مرژٕوانٛگن آب ہن گژھِ اَتھ مۄٹٕنۍ۔ تہٕ اَکھ اَکھ کاشوٕ باسہِ نہ اَسہِ اَتھ لوٚگ مۄٹنہِ، تہٕ بیٛاکھ بیٛاکھ کاشوٕ ترٛاووس۔ یِتھ کٔنۍ ترٛوو مےٚ اَتھ سٹیپ باے سٹیپ یہِ مرژٕوانٛگن آب۔ تہٕ اَمہِ پَتہٕ چھِ اَتھ کھلَن کھلَن تھاوٕنۍ جٲری۔ گیسَس پٮ۪ٹھ اگر رَنو تہٕ فلیم چھِ ہاے تھاوٕنۍ۔ توٚپتہٕ چھِ اَتھ لَگان ہَنا ٹایم رَژھ کھنٛڈ۔ گۄڈٕنٮ۪تھ یُس أسۍ مازَس چھِ پاکھ دِوان، تَمہِ ساتہٕ چھُنہٕ یہِ پوٗرٕ آسان سٮ۪نراوُن کینٛہہ، یہِ گژھِ دوٚرُے دوٚرُے روزُن۔ تِکیٛازِ یہِ مرژٕوانٛگن آب ترٛاونہٕ پتہٕ چھُ اَتھ آسان اَمہِ مازٕچ رَس ہن ترٛاوٕنۍ، سُہ تہِ چھُ اَتھ مۄٹان۔ تہٕ بیٚیہِ ترٛٲے مےٚ اَتھ بیٚیہِ تہِ اَمہِ علاوٕ تہِ پَتہٕ آب چونٛچہٕ زٕ ترٛےٚ، تہٕ یہِ کوٚر مےٚ بالکل اَصٕل پٲٹھۍ تیار۔ یَپٲرۍ چھِو تُہۍ وٕچھان، وۄنۍ یُتھُے یہِ اَتھ یہِ مرژٕوانٛگن آب مۄٹنہِ مۄٹنہِ لوٚگ تہٕ دَزُن تہِ ما گژھِ، پَتہٕ چھُ اَتھ ترٛاوُن یہِ رَس چونٛچہٕ ہن چونٛچہٕ ہن، دِنۍ چھِ اَتھ کھَلَن کھَلَن، کھَلَن کھَلَن چھِ اَتھ تھاوٕنۍ جٲری۔ اَکھ نِکھرِ اَمیُک کَلَر، بیٚیہِ سیٚنہِ یہِ ماز ہن تہِ۔ اَتھ چھُ اَتٮ۪تھ تیار کَرنَس منٛز ہنا ٹایم لَگان، تہٕ مگر تیٚلے گژھِ یہِ ماز پَتہٕ کھیوٚن لایق۔ گۄڈٕنٮ۪تھ ہَنہِ ہَنہِ مرژٕوانٛگن آب تہٕ تَمہِ پَتہٕ ہَنہِ ہَنہِ یہِ رَس ترٛاونَس دوران چھُ یہِ ماز اَصٕل پٲٹھۍ سٮ۪نان تہٕ اَتھ مازَس چھُ بالکل وازوانُک ہیوٗ ٹیسٹ یِوان۔ وۄنۍ گوٚو ٲخرَس پٮ۪ٹھ چھِ اَتھ وۄنۍ بیٚیہِ ترٛےٚ چیٖز ایڈ کَرٕنۍ تہٕ سُہ وٕچھِو تُہۍ برٛونٛہہ کُن۔ ییٚمہِ طریٖقہٕ ییٚلہِ یہِ ماز چھُ یِوان رَننہٕ، اَتھ چھُنہٕ پَتہٕ مرژٕوانٛگنُک ٹیٚچھر روزان کینٛہہ۔ تۄہہِ آسہِ وٕچھمُت وازوانَس منٛز ما چھُ ٹیوٚٹھ لَگان، سُہ چھُ وۄزُل آسان، مگر ٹیوٚٹھ چھُنہٕ سُہ لَگان کینٛہہ، مطلب زیادٕ ٹیوٚٹھ۔ تہٕ سُہ چھُ اَمے سۭتۍ، ییٚلہِ اَتھ کھَلَن کھَلَن جٲری تھاوو، ہَنہِ ہَنہِ ترٛاووس مرژٕوانٛگَن آب، ہَنہِ ہَنہِ ترٛاووس رَس ہن۔ ییٚتٮ۪تھ ترٛوو مےٚ اَتھ گٮ۪و چَمچہٕ اَکھ، وۄنۍ چھِ مےٚ اَتھ بیٚیہِ کینٛہہ چیٖز ترٛاوُن۔ گٮ۪و چَمچہٕ ترٛاونہٕ برٛونٛہہ ترٛوو مےٚ اَتھ سُہ فرٛایڈ گَنٛڈٕ تہِ، یُس مےٚ گۄڈَے فرٛاے کٔرِتھ اوس تھوٚمُت، وۄنۍ گوٚو سُہ گوٚو رِکاڈِنٛگ منٛز مِس۔ اَمہِ باپَتھ چھَس بہٕ معذرت خواہ۔ چلو، توتہِ چھِ أتھی منٛز سِنِس چھُ مُشکُن اَدفر یِوان۔ چوٗنٛکہِ مےٚ ووٚن تۄہہِ گۄڈٕ تہِ، اَتھ منٛز اوس یِوان کرنہٕ تمبٕر استعمال۔ آز کل چھُنہٕ تمبٕر یِوان استعمال کرنہٕ کینٛہہ، آز کل چھِ اَتھ منٛز سِرکہٕ ترٛاوان۔ بہٕ تہِ ترٛاوٕ اَتھ منٛز سِرکہٕ چمچہٕ کھنٛڈ۔ وۄنۍ چھِ پَتہٕ کینٛہہ وَنان بَڑٕ مازَس چھُ اَصٕل بَنان یا کَٹہٕ مازَس، دۄنوٕنی مازَن چھُ یہِ بَنان اَصٕل۔ مےٚ چھُ نیوٗمُت یہِ کَٹہٕ ماز، بلکہِ بَڑٕ مازَس چھُ اَمہِ کھۄتہٕ تہِ زیادٕ ٹیسٹی بَنان۔ مےٚ چھُ بَڑٕ مازُک تہِ کٲفی پَسنٛد۔ یہِ مرژٕوانٛگَن کۄرمہٕ ہٮ۪کو أسۍ بَنٲوِتھ کۄکرَس تہِ۔ وۄنۍ گوٚو ریسپی چھِ کۄکرَس سیم، طریٖقہٕ چھُ ہنا ڈِفرَنٛٹ، تِکیٛازِ کۄکُر ما لاگُن سیوٚدُے أسۍ پاکَس، کۄکُر چھُ پٮ۪وان گۄڈٕ فرٛاے کَرُن۔ کُنہِ ساتہٕ ہاوٕ بہٕ تۄہہِ کۄکرَس پٮ۪ٹھ تہِ مرژٕوانٛگَن کۄرمہٕ کِتھ کٔنۍ چھِ بَناوان۔ ماشاء اللہ، ماشاء اللہ، یَپٲرۍ کِنۍ وٕچھتو تُہۍ، یہِ مرژٕوانٛگَن کۄرمہٕ گوٚو تیار۔ بسم اللہ کٔرِتھ پھیُر مےٚ یَتھ باولہِ منٛز یہِ مرژٕوانٛگَن کۄرمہٕ۔ مےٚ چھِ وۄمید زِ تۄہہِ آسہِ أزِچ ویٖڈیو ٹارِ کھٔژمٕژ۔ أسۍ تُلو اِفطارَن وۄنۍ اَمیُک لطف، اِنشاء اللہ الرحمن۔ آز چھِ عظمت وول رٮ۪تھ چلان تہٕ مےٚ چھِ وۄمید زِ تُہۍ سٲری ٲسِو میٛانہِ باپَتھ دُعا کران، بہٕ چھَس تُہٕنٛدِ باپَتھ دُعا روزان کران۔ اللہ تعالیٰ تھٲیِن سٲنۍ نیک دُعا قبوٗل۔ بِہِو اللہ تعالیٰ ہَس حوالہٕ، اِنشاء اللہ الرحمن۔ یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ بیٚیہِ کانٛہہ نٔو ڈٲلۍ ہٮ۪تھ، توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔